SFM وِلاگٕز۔ بٲے سُنٛد ناوٕے چھُنہٕ مےٚ گۄڈٕنٮ۪تھ پَتہ، تۄہہِ کیٛاہ چھُ؟ مےٚ چھُ ناو سعید فیصل منظوٗر۔ اچھا، اچھا۔ وۄنۍ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ، اگر کانٛہہ فی الحال چھُ مےٚ لایِو ہاوان کٕہٕنۍ فی الحال۔ وۄنۍ یی نہٕ نیٹ ؤرک سلو کینٛہہ، وۄنۍ چھا ٹھیٖک؟ منٛزٕ یِوان نیٹ ؤرک سلو، گژھان أکسٕے جایہِ رُکِتھ، ہینگ گژھان۔ وۄنۍ جُڑیو نہٕ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ ایٚکچُلی چھِ یَتھ یوٗٹیوٗبَس کیٛاہ تام پرابلم، آز چھِنہٕ نوٹِفِکیشن گژھان جلدی کِہیٖنۍ، ییٚلہِ لایِو کَرو یا ویٖڈیو ترٛاوو۔ بۄنہٕ کَنہِ چھِ زٕ کمنٹس آمٕتۍ۔ وعلیکم السلام، وعلیکم السلام۔ آواز۔ میٲنۍ چھا آواز رُک رُک یِوان؟ بوٗزوا تۄہہِ؟ میٲنۍ چھا آواز رُک رُک یِوان؟ آواز چٲنۍ چھِ واریاہ رُکۍ رُکۍ یِوان، بیٚیہِ چھِ یِوان ہینگ تھوڑا یہِ۔ پیار، دِ 2 مِنٹ ژٕ مےٚ، یِتھا پٲٹھۍ پیٲرۍ زِ وَلہٕ پَکھ۔ ویٹ۔ کہِ وۄنۍ لٔج یہِ چٲنۍ شِکل یِنۍ۔ پیرِ، پیرِ، بہٕ کَرٕ ییٚکیٛاہ وٕنۍ۔ زید چھُ وَنان، السلام علیکم، وعلیکم السلام۔ حنان چھُ وَنان، السلام علیکم بھائی، وعلیکم السلام۔ 18 نفر جُڑے اَسہِ سۭتۍ۔ کوٚت گوٚو تُہۍ؟ بوے گوٚو، لایٹے گٔے أمِس۔ کینٛہہ چھُس، مےٚ کوٚر شِفٹ وۄنۍ۔ السلام علیکم، اجوا چھُ وَنان، وعلیکم السلام، یہِ چھُ وَنان، السلام علیکم میرے دشمن۔ بہٕ چھُس نہٕ کٲنٛسہِ دُشمن۔ تۄہہِ گٔیو لایٹ، کٔرٕو تۄہہِ شاید آف۔ آ، وۄنۍ آس بہٕ ٹھیٖک اَصٕل پٲٹھۍ۔ وٕنکیٚنَس تھوڑا بہت آڈینس جُڑے اَسہِ سۭتۍ، تُہۍ ؤنِو، آواز چھِ اَصٕل پٲٹھۍ یِوان؟ تۄہہِ چھُو شاید اَتہِ، جِگر، نیٹ واریاہ لو، مےٚ باسان۔ بیسِکلی چھُس نہٕ بہٕ پننہِ جایہِ کینٛہہ، that's why net چھُ واریاہ لو، لیکن بٹ وٕنکیٚس آسہِ نیٹ واریاہ اَصٕل۔ اچھا۔ یِتھ پٲٹھۍ چھِنہٕ چٲنۍ آواز یِوان اَصٕل پٲٹھۍ کینٛہہ، رُکۍ رُکۍ یِوان چٲنۍ آواز۔ تو آز چھِ اَسہِ کَرٕنۍ أکِس ٹاپِکَس مُتعلِق کَتھ، یعنی گۄڈٕنٮ۪تھ کَرو أسۍ SFM وِلاگٕز، أمِس کَرو أسۍ یہِ کوسچن کہِ ژےٚ کر کوٚرُتھ یوٗٹیوٗب سٹارٹ؟ بیٚیہِ گۄڈٕنٮ۪تھ، تُہۍ چھِو حظ بوزان؟ آ، آ، بہٕ چھُس بوزان، مےٚ چھِ تُہٕنٛز آواز کرٛسٹل اینڈ کلیئر یِوان۔ تُہٕنٛز چھےٚ مےٚ یِوان تھوڑا کٹ کٹ، میٛٲنۍ آواز چھُو تۄہہِ اَصٕل پٲٹھۍ یِوان۔ تھوڑا کٔرِو مینیج، مگر آڈینسَس آسہِ آواز یِوان اَصٕل۔ اچھا، اچھا۔ تُہُنٛد ناو چھُ مےٚ مٔشتٕے گژھان۔ مےٚ چھُ ناو سعید فیصل منظوٗر، یعنی کہِ SFM ولاگز چھُ مےٚ اَمی تھوٚومُت، مےٚ شارٹ۔ فیصل بھائی۔ ہاں، فیصل۔ اچھا، فیصل بھائی، تُہۍ ؤنِو کہِ تۄہہِ گۄڈٕنٮ۪تھ کوٚروٕ یوٗٹیوٗب سٹارٹ، تۄہہِ کر کوٚروٕ یوٗٹیوٗب سٹارٹ، بیٚیہِ گۄڈٕنٮ۪تھ کِمن مُشکِلاتن ہُنٛد سامنہٕ پیوٚوُ تۄہہِ کرُن؟ 2016 منٛز کوٚر مےٚ یوٗٹیوٗب سٹارٹ۔ واریاہ مُشکِلات آیہِ، پَے ٲس نہٕ کِہیٖنۍ۔ ڈایریکٹ اوسُس بہٕ ویٖڈیو تُلان، چاہے سُہ پَتہٕ 1-1 گٲنٛٹہٕ ٲسۍتَن گژھان یا 2-2 گٲنٛٹہٕ ٲسۍتَن گژھان، بہٕ اوسُس ڈایریکٹ اَپلوڈ کران۔ تَمیُک ٲس نہٕ مےٚ ولاگِنٛگ کَنسیپٹ کِہیٖنۍ۔ پَتہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یُتھُے نالیج بَڑے، ہیوٚچھ مےٚ، ژاس بہٕ بیٚکِس فیٖلڈَس منٛز۔ سٹارٹ کوٚر مےٚ as a life style vlogger، لیکن پَتہٕ یُتھُے بہٕ موٹو ولاگِنٛگ منٛز ژاس، پَتہٕ ہیوٚچھ مےٚ یِتھَے پٲٹھۍ، کوٚر مےٚ باقٕے سٹارٹ۔ باقٕے مُشکِلات، کرٛٹِسایز گوٚو واریاہ گۄڈٕ۔ کرٛٹِسِزم یُس مےٚ واریاہ، مطلب، مےٚ نیوٗ واریاہ کرٛٹِسِزم، یہِ کیٛاہ چھُ کران، یا کیٛاہ چھُ کران، کِتھ پٲٹھۍ چھُ کران، یا یہِ کیٛازِ چھُ کران، بیکار چھُ گوٚمُت۔ اِوٕن سایڈ وایز اوسُس بہٕ پَنٕنۍ سٹڈیٖز تہِ کران۔ تہٕ یہِ چھُ کرٛٹِسِزم چھُ، اگر پبلِکلی چھُ یُن تہٕ کرٛٹِسِزم تو لینا ہی پڑے گا بھائی۔ بیڈ کمنٹ چھِ۔ آ، سٹارٹ یُتھُے مےٚ، پننی نفر ٲسۍ کران بیڈ کمنٹس، سٹارٹ گوٚو تھوڑا بہت ڈِموٹِویٹ ہیوٗ اوس اِنسان گژھان، اوس وَنان اِنسان یہِ کیٛاہ چھُ، مطلب بہٕ چھُس پَنٕنۍ فُل محنت دِوان کہِ مےٚ چھِ اَتھ منٛز تہِ بیڈ کمنٹس، مگر تِمو بیڈ کمنٹسو بنووُس بہٕ تَتھ قٲبِل، الحمدللہ، الحمدللہ۔ وٕنکیٚس چھُس بہٕ ہٮ۪کان آرام سان اینی ٹایم کُنہِ تہِ جایہِ بوٗلِتھ آرام سان۔ اچھا، تُہۍ چھِو سرینگرٕ روزان؟ آ، بہٕ چھُس سرینگرٕ روزان۔ تُہۍ ؤنِو مےٚ، یہِ سرینگرٕ چھا میلان سپورٹ؟ یِم تہِ یوٗٹیوٗبر چھِ، تِمن چھا سپورٹ میلان؟ ییٚتہِ چھِنہٕ سٲنِس کۄپوٲرِس منٛز، اگر أسۍ کَتھ کَرو، ییٚتہِ چھِنہٕ تِتھ پٲٹھۍ سپورٹ میلان کینٛہہ۔ بیسِکلی چھِ واریاہ کَتھ کَران۔ البتہ یہِ چھِ لیک آف نالیج، یِم باقین ہٕنٛز چھِ لیک آف نالیج یۄس گژھان چھےٚ یِمن، یِمن چھَنہٕ پَے أسۍ کیٛاہ چھِ کران۔ آ، سرینگرس منٛز الحمدللہ واریاہ۔ بہٕ وَنو تۄہہِ، تۄہہِ چھُو وَنان مےٚ کۄپوٲرِس منٛز چھُنہٕ سپورٹ مِلان کینٛہہ، لیکن یُتھُے بہٕ کیرن رایڈِ پٮ۪ٹھ اوسُس گوٚمُت پانہٕ، مےٚ مِلیو کۄپوارِ پٮ۪ٹھ یُتھ سپورٹ، یُتھ سپورٹ، اِوٕن شاید تُہۍ مِلیو مےٚ تٔتھی۔ تۄہہِ آسیو یہِ تہِ پَے، بہٕ اوسُس تحصیٖل آفِسَس منٛز تہٕ تُہۍ ٲسِو نیٚبرٕ کَنہِ۔ تہٕ اَسہِ گٔے تٔتھی مُلاقات حِسابَن۔ تہٕ واریاہ سپورٹ چھِ کران، واریاہ سپورٹ چھِ کران۔ اِوٕن گۄڈٕ گۄڈٕ چھِ کران تھوڑا بہت، کیٛاہ چھُ کران، کِتھ پٲٹھۍ چھُ کران۔ کۄپوٲرِس منٛز چھِ واریاہ سپورٹ کران۔ اِوٕن یۄس مےٚ آڈینس تہِ چھےٚ واریاہ، سۄ تہِ چھےٚ کۄپوارِ۔ اچھا جِگر، تۄہہِ چھُو تھوڑا یِوان آواز، چٲنۍ چھِ یِوان واریاہ کٹ کٹ کٹ، بہٕ چھُس نہٕ بوزٲنی کینٛہہ۔ آڈینس آسہِ بوزان، سٲری لیکھِو کومنٹ کہِ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ کمنٹس۔ بیسِکلی یہِ چھُ تیٚلہِ، مےٚ چھُ براڈ بینڈ کنیکٹ کٔرِتھ۔ یہِ آسیو تیٚلہِ تۄہہِ نیٹ ؤرک اِشوٗ۔ ہاں، بِلکُل۔ یہِ چھُ بیٚیہِ فٔسٹ ٹایم مےٚ ایکسپیٖریَنس کوٚرمُت یُتھ لایِو، مےٚ ٲس نہٕ پَے یِتھ پٲٹھۍ ہٮ۪کو دۄنوَے لایِو تہِ یِتھ اِنسٹاگرٛامٕکۍ پٲٹھۍ۔ Thank you very much، تۄہہِ کوٚروس بہٕ لایِوَس منٛز ایڈ۔ تہٕ باقٕے یِتھَے پٲٹھۍ اِنشاء اللہ روزِو اَکھ أکِس سپورٹ کَران تہٕ بیٚیہِ پَکو أسۍ یِتھَے پٲٹھۍ اِنشاء اللہ برونٛہہ۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ بیٚیہِ ؤنِو تُہۍ جِگر، تُہۍ ؤنِو وٕنکیٚنَس چھِ اَسہِ سۭتۍ آڈینس جُڑیمٕژ، تُہۍ ؤنِو یہِ میسیج کہِ واریاہ چھِ مےٚ کران اِنسٹا کِنۍ میسیج، اِن باکٕس میسیج، تِم چھِ دِوان دھمکی، ژٕ مہ بناو ویٖڈیو کینٛہہ وغیرہ، اَتھ بارَس منٛز کیٛاہ چھُ تُہۍ یَژھان وَنُن؟ نہ، یہِ تۄہہِ چھُو دھمکی مِلان، سُہ چھُ لُکَن ہُنٛد کٲم۔ کانٛہہ تہِ بَنایہِ ایکاوُنٛٹ، فیک ایکاوُنٛٹ، سُہ دِیو تۄہہِ دھمکی، تُہۍ کیٛازِ بَنٲیِو نہٕ ویٖڈیو؟ کم سے کم تُہۍ چھِو نہٕ خۄدا نہ خاستہ ڈرٛگ چھِو نہٕ تُہۍ کَران، کینٛہہ چھِو نہٕ، بدکٲری چھِو نہٕ تُہۍ کَران، تَمہِ حِساب نِش چھِو بٔچِتھ، ویٖڈیوٕے چھِو نہ بَناوان تُہۍ۔ تہٕ بیٹر چھُ، بہٕ چھُس ہر کُنہِ یَتھ یوٗتھَس تہِ، ییٖتیٛاہ تہِ نفر ییٚتہِ جُڑِتھ چھِ، یِم سٹارٹ چھِ کَرُن چاہان یوٗٹیوٗب، تِم ہٮ۪کَن یِتھ۔ تِم، یوٗٹیوٗب چھُ اوپُن پلیٹ فارم فار آل۔ تِم ہٮ۪کَن یوٗٹیوٗبَس پٮ۪ٹھ آرام سان یِتھ، پَنُن ٹیلنٹ شو کیس کٔرِتھ۔ پَتہٕ چھُ سُہ دیٖگر سوال وارٕ وارٕ اَکی ساتہٕ، یِتھ پٲٹھۍ واریاہَن یوٗٹیوٗب یِم بِگنَر چھِ آسان، تِہُنٛد سوال چھُ آسان، اَسہِ چھُنہٕ سپورٹٕے مِلان۔ لیکِن یُتھُے یوٗٹیوٗب چھُ مین چیٖز منٛگان کنسِسٹنسی پلس کالٹی۔ اگر تۄہہِ دۄنوَے چیٖز ٲسِو تہٕ تۄہہِ کٕہٕنۍ ہٮ۪کیو نہٕ تۄہہِ روٗکِتھ گرو گژھنَس۔ بیٚیہِ دھمکی، تِم چھِ وَنٲنی، یُتھُے انسان، بولتے ہیں، جب انسان سب سے زیادہ کسی اچھے کام کی طرف بڑھنے جاتا ہے بھائی، پھر دھمکیاں تو آنے ہی لگے گی نا۔ آپ کو پتا ہے، آپ کے گھر والوں کو پتا ہے، ہمیں پتا ہے کہ آپ کوئی ایسا ویسا کام نہیں کر رہے ہو۔ آپ کیا نارملی آپ کسی بِلکُل، مےٚ وٕچھ زیادٕ سے زیادٕ وٕچھ مےٚ راتہٕ پٮ۪ٹھ کشمیٖرٕکۍ تِم کنٹینٹ کریٹر یِم ویٖڈیوز چھِ بناوان، تِم چھِ واریاہ اِن باکٕس کِنۍ مےٚ میسیج کران، ژٕ کیٛاہ چھُکھ کران کلِک بیٹ وغیرہ۔ تِمن چھِنہٕ پننی چینل چلان، گرو گژھان کِہیٖنۍ، تَتھ منٛز ما چھِ میون فالٹ؟ نہ، کلِک بیٹ چھِ مےٚ کران ٹارگیٹ بٕتھِ۔ یُس بہٕ وَنو تۄہہِ اَکھ کَتھ، کلِک بیٹ چھُ مین اِمپاٹنٹ رول کران یوٗٹیوٗبَس منٛز ادا۔ یُس یوٗٹیوٗبَس منٛز کلِک بیٹ، اگر نہٕ کلِک بیٹ تہِ اِنسان کرِ تہٕ آڈینس کِتھ پٲٹھۍ یی؟ باقین لُکن تام کِتھ پٲٹھۍ؟ زنٛگہٕ ما یِن پانے ویٖڈیوس، یہِ گژھِ پکان پکان بیٚکِس نِش۔ جب آپ نے کلک بیٹ کیا ہوگا تبھی تو اچھا ہوگا آپ کو، آپ کے ویڈیو پہ CTR بڑھے گا، آپ کے ویڈیو پہ ہر کچھ بڑھے گا، ریچ بڑھے گی۔ باقی تُہۍ ؤنۍتو مےٚ، تُہۍ چھِو نہٕ بیٚیہِ کینٛہہ غلط کٲم کران، خۄدا نہ خاستہ یِتھ پٲٹھۍ باقی چینل، واریاہ چینلہٕ چھِ یِژھ تہِ، یِم مطلب یِم اَننون یِم چھِ، تِم چھِ غلط غلط چیٖز کھالان۔ الحمدللہ مےٚ وٕچھ نہٕ تیُتھ زانٛہہ تُہنٛدِ چینلہِ پٮ۪ٹھ۔ نارمل تُہۍ چھِو اکھ نِوٕز دِوان یا اکھ میسیج دِوان۔ تُہۍ چھِو یِتھ پٲٹھۍ فار ایگزامپل واریاہن میسیج اکھ پراپر اصل میسیج چھِ آسان تُہنٛدِس ویٖڈیوَس منٛز، سُے چھُس بہٕ وَنان۔ تُہۍ چھِو نہٕ خۄدا، ساروی کھۄتہٕ مین چیٖز یُس أزیُک یوٗتھ یُس چھُ، سُہ چھُ ڈرگزن کُن لوٚگمُت۔ یُس مین اِمپاٹنٹ ٹاپِک، کم سے کم اللہ تعالیٰ بچٲیِن سارنٕے اَسہِ سان۔ أسۍ چھِنہٕ سُہ، مطلب، أسۍ چھِ ویٖڈیو یوت بناوان، أسۍ چھِنہٕ تَتھ بدکٲری کُن چھُنہٕ گژھان اِنسان، کیونکہ یُتھُے اِنسان فری ٹایمَس منٛز چھُ آسان سایڈ یا پارٹ ٹایم کَرِ یوٗٹیوٗب، أمِس چھِ ہَتھ خیالات وۄتھان دٮ۪ماغَس منٛز۔ کم سے کم أسۍ چھِ تَمہِ خیالاتو نِش بیٚیہِ باقٕے وَنن یِم اِنشاء اللہ، یِم وارٕ پراپر یِمن پَے چھِ آسان سون موٹِو کیٛاہ چھُ آسان۔ باقٕے ہیٹر چھِ یِوان تہِ تہٕ گژھان تہِ، ہیٹرو ورٲے چھِنہٕ أسۍ کِہیٖنۍ، یہِ تہِ وَنو بہٕ تۄہہِ اَکھ کَتھ۔ ہیٹرٕے چھُ سُہ نفر یُس تُہُنٛد ویٖڈیو اینڈس تام چھُ وٕچھان، یہِ چھُو تُہۍ مٲنِتھ۔ باقٕے تۄہہِ کر کریو یوٗٹیوٗب چینل سٹارٹ؟ وۄنۍ چھُ میون اکھ رِوٲرٹ بیک سوال تۄہہِ۔ تۄہہِ دِمو بہٕ اَتھ جواب۔ اَمہِ برونٛٹھ چھُس بہٕ وَنان آڈینَس، ٲدۍ پٮ۪ٹھ اوسُکھ ژٕ کَتھ کَران، مےٚ ٲس چٲنۍ آواز تہِ یِوان رُکۍ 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 رُکۍ۔ شاید ما آسہِ یِمَن تہِ یِوان۔ نہ، یِمن چھِ کلیئر یِوان، یوٗتاہ بۄنہٕ چھُ ریسپانس یِوان اَصٕل۔ تہٕ پلیز کمنٹسن منٛز ؤنۍتو کانٛہہ، یہِ گژھیا راسِک صٲبس تہِ کلیئر، یہِ گژھیا مےٚ تہِ کلیئر، میٲنۍ آڈینس یا میٲنۍ آواز چھا واتان برابر، یہِ ؤنۍتو، یہِ لیکھتو کمنٹن منٛز۔ بیٚیہِ یہِ اکھ چیٖز، مین چیٖز، یہِ لایِو چھُ اَسہِ کٲشِر پٲٹھۍ کوٚرمُت۔ ایکچولی یوٗٹیوٗب کوٚر مےٚ سٹارٹ 1 یِیَر برونٛہہ۔ گۄڈٕنیتھ اوس نہٕ سپورٹ میلان کینٛہہ، تو فرینڈز وغیرہ تِم تہِ ٲسۍ کتھ کران، ژٕ کیٛاہ کران یہِ بیکلگی وغیرہ۔ یہِ گامس منٛز چھِ واریاہ زیادٕ اکھ یوٗٹیوٗبر بنُن، گامس منٛز چھِ واریاہ کتھ کران۔ تو نیرو ہوکُن، اَتہِ کران زٔرۍ زٔرۍ لڑکہٕ، ژٕ کیٛاہ ہٹہٕ مٹس پٮ۪ٹھ، اَتہِ کیٛاہ نیرِ اتھ یوٗٹیوٗبس منٛز، تُہۍ چھِو ٹایم کران ضایع۔ آز چھِ، مطلب، آز چھِ تِمے ونان، اَسہِ سۭتۍ تُل ژٕ فوٹو، تِمے واللہ۔ مگر وقت چھُ آسان، مطلب، أکِس اِنسانَس چھِ پٮ۪وان محنت کَرٕنۍ۔ تِمَن چھِنہٕ یہِ پَتہ کہِ أمۍ کۭژاہ محنت کٔر۔ مطلب، بہٕ چھُس منٛزَے رٲژ ہٕنٛز 12 بجے وۄتھان بَناوان ویٖڈیو۔ تِتھ پٲٹھۍ چھِ آسان لُکھ شِنٛگِتھ، تِمَن چھےٚ پَتہ محنت کۭژاہ چھِ لَگان، پَتہٕ کَران باقی۔ تو اوکُن چھُنہٕ سَنُن پٮ۪وان کِہیٖنۍ، نَتہٕ چھِ بیڈ کومٮ۪نٛٹٕز تہِ واریاہ کَران۔ یِمَن تہِ چھِ سانہِ طرفہٕ اَکھ میسیج، اگر کانٛہہ پانہٕ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ، بیٚکِس دِیِو کرنہٕ۔ اگر تۄہہِ تٔمۍ سُنٛد پَسنٛد چھُنہٕ یِوان کِہیٖنۍ، مہٕ وٕچھِو، مگر تٔمِس ما کٔرِو غلط کومٮ۪نٛٹ کینٛہہ، سُہ ما کٔرِن ڈِموٹِویٹ کینٛہہ۔ یہِ تہِ وَنہٕ بہٕ یِمَن، یِم بیڈ کمٮ۪نٛٹٕس چھِ کَران باقٕے، یِمَن چھُس بہٕ وَنان، تُہۍ ہٲیتو یہِ کٔرِتھ، یہِ راسِک صٲبَن یا مےٚ کوٚر ییٖتِس کَم ٹایمَس منٛز، تُہۍ ہٲیتو یہِ کٔرِتھ۔ شارٹَس منٛز چھُ یی سوال یِمَن۔ اگر یِم تہِ ہاوَن، یِمَن تَرِ پَتہٕ سَمٕجھ what is struggle۔ یۄس سٹرگل اَسہِ گۄڈٕ سٹارٹِنٛگ منٛز چھِ کٔرمٕژ، یِمَن تَرِ سَمٕجھ what is struggle۔ بِلکُل صحیح۔ باقٕے ایکچولی چھِ، بہٕ کَرو کینٛہہ کومٮ۪نٛٹ گژھان، تُہۍ ہیٚکِو کینٛہہ کومٮ۪نٛٹ پِک کٔرِتھ، مےٚ چھِنہٕ شو گژھان کینٛہہ کومٮ۪نٛٹ۔ اچھا، تۄہہِ چھُو نہٕ شو گژھان۔ ییٚتٮ۪ن چھُو تۄہہِ واریاہ سپورٹ مِلان۔ We stand with you، Zahid Qureshi صٲب۔ ییٚتٮ۪ن چھُ زاہد، کشمیری یوٗٹیوٗبرس کو سپورٹ کرنا چاہیے۔ اوبویسلی، ییٚلہِ تُہۍ چھِو، ییٚلہِ تُہۍ اَسہِ سپورٹ چھِو کران، تیٚلی چھِ أسۍ، تیٚلی چھِ تۄہہِ خٲطرٕ أسۍ ویٖڈیو بناوان۔ باقٕے چھِ مسرت جان، السلام علیکم۔ وعلیکم السلام۔ ڈار مومن، رائٹ زاہد بھائی۔ اچھا، ہاں، رائٹ، أمۍ چھُ زاہد صٲبس کوٚرمُت یہِ۔ باقٕے یس، باقٕے یُس تۄہہِ ونیو کپوارہ میں سپورٹ نہیں ملتا ہے، یہِ چھُ ییٚتٮ۪ن بیٛاکھ تۄہہِ اکھ لیکھان، یس کپوارہ میں نہیں۔ بٹ یہِ تہِ ونو بہٕ تۄہہِ، کپوارہ کِنۍ مِلیو، یُتھُے بہٕ بائی رائیڈ ٲس کٔرمٕژ مےٚ، کپوارہ سے مجھے بہت سپورٹ ملا، ایون اس پار سے بھی مجھے بہت اچھا سپورٹ ملا، کیونکہ کپوارہ کے کپوارِکۍ چھِ کران سپورٹ، مگر پننِس بہٕ ونو تۄہہِ اکھ کتھ، مےٚ گٔیو بایکہِ پرابلم کپوارہ مین ٹاؤن میں۔ I swear, تتٮ۪ن گٔے پانٛژھ نفر کھڑا، تِم چھِ ونان مےٚ، "ؤلِو سونُے، ؤلِو سونُے تہٕ ؤلِو سونُے"، لیکن سۄ کٔر مےٚ پرابلم جلد سے جلد کلیئر۔ کپوارہ چھِ اکھ امیزنگ جاے، یہِ چھِ وٕچھِنۍ لایق جاے۔ بِلکُل صحیح۔ واریاہ چھِ کومٮ۪نٛٹ لیکھان، مےٚ چھِ منٛزَے گژھان شو، منٛزَے نہٕ کینٛہہ۔ کشمیری ریئیکشن چھُو تُہۍ لیکھان، "Love you bro, love you, love you too." Musrat جان چھُ لیکھان، "مِس یوٗ برو۔" باقٕے یِم تہِ آسنو تۄہہِ سٮ۪ٹھاہ مِس کران سارنٕے۔ اوبویسلی تُہۍ چھِو نہٕ أسۍ باقین یوٗٹیوٗبرن ہٕنٛدۍ پٲٹھۍ وَنو نہٕ أسۍ فین یا کینٛہہ، تُہۍ چھِو اَسہِ فیملی۔ ییٚلہِ اَسہِ فیملی آسہِ، تیٚلی چھِ أسۍ۔ اگر نہٕ اَسہِ فیملی تہِ آسہِ کِہیٖنۍ، فار ایگزامپل، اَسہِ چھُ تۄہہِ سۭتۍ سُہ بانڈ اکھ بَنان، یُتھ کنٹِنیو تُہۍ سٲنۍ ویٖڈیو چھِو وٕچھان، یُتھ کنٹِنیو سُہ اکھ فیملی ٹٔرمز رِلیشن چھِو وٕچھان۔ باقٕے سپورٹ ہر ہمیشہِ راسِک صٲبن تہِ چھُ کوٚرمُت ہر کٲنٛسہِ، اِوٕن بہٕ تہِ روزٕ کران۔ باقین یہِ صرف چھِ أسۍ تِم یوٗٹیوٗبر، مےٚ چھَنہٕ پَے باقین ہُنٛد، بہٕ وَنہٕ راسِک صٲبُن تہٕ پَنُن، أسۍ چھِنہٕ ریٹ کارڈ تھاوان پَنُن بٕتھِ کَنۍ کینٛہہ، أسۍ کَرو نہٕ تۄہہِ سپورٹ۔ وۄنۍ وَنو بہٕ اَکھ چیٖز، وۄنۍ چھِ باقٕے بَنان سپورٹ چھِ عٲش کٔرِتھ کَرو، مگر اَکھ چیٖز، وۄنۍ چھِ تِم حدٕے ژھٕنان پَتہٕ پار کٔرِتھ۔ تُہۍ ترٛٲیِو، اَسہِ چھِ آسان آلموسٹ 200 300 DMs آمٕتۍ، اَسہِ کٔرِو سا سپورٹ۔ سۄ چھِ صحیح کَتھ گژھان، أسۍ ہٮ۪کو ہر کٲنٛسہِ ہُنٛد کٔرِتھ، مگر تَتھ چھِ اَسہِ کینٛہہ روٗلٕز اینڈ ریگولیشنز تہِ آسان یوٗٹیوٗب طرفہٕ، تہٕ تَمہِ کِنۍ چھِنہٕ سُہ پاسِبل ہٮ۪کان گٔژھِتھ، تَتھ خٲطرٕ گٔے معذرت۔ باقٕے چھُ لیکھان، ڈار مومِن صٲب چھُ لیکھان، کُپوارہ فیمس پلیس۔ کُپوارہ چھُس بہٕ، مطلب، آوٹِنٛگ منٛز چھُس بہٕ درٛامُت، مےٚ اوس کیرن گژھُن۔ کُپوارہ چھِ مگر امیزنگ جاے، امیزنگ لُک۔ اِوٕن تَتیُک آو مےٚ رینڈم اکھ نفر، بہٕ اوسُس تَتھ کیفیَس پٮ۪ٹھ اوسُس بہٕ أکِس، تہٕ تٔمۍ ووٚن، کانٛہہ پرابلم ما چھو، کینٛہہ ما چھُو ضوٚرَتھ، باقٕے چیٖز۔ یہِ باسیو مےٚ اَکھ لَوِنٛگ نیچَر تَتہِ۔ مِلِتھ روزُن۔ باقٕے وَنیو مےٚ تِمَن، ؤلِو تُہۍ سونُے گَرٕ، آز کٔرِو تُہۍ سانے گَرِ سٹے۔ اِوٕن آڈینس واریاہ۔ تہٕ بہٕ چھُس باقٕے کُپوارہ کٮ۪ن لُکَن تہہِ دِل سان شُکریہ ادا کران، تَمہِ وِزِ کوٚروٕ مےٚ تۄہہِ یُتھ گرٛیٖٹ اَصٕل۔ راسِک صٲب چھُ کُپوارہ سایڈٕ کِنی۔ راسِک صٲب، ؤنِو تُہۍ وۄنۍ کینٛہہ۔ ایٚکچُلی جِگر، چٲنۍ آواز چھِ یِوان کٹ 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 کٹ۔ مےٚ چھُنہٕ پتہ کہِ آڈینس، یِم چھا سٲنۍ آواز اَصٕل پٲٹھۍ بوزان، مگر مےٚ چھِ چٲنۍ آواز یِوان اَصٕل پٲٹھۍ کینٛہہ۔ بیسِک شاید چھُ تۄہہِ اَتہِ نیٹ ؤرٕک پرابلم، مےٚ چھُ باسان۔ مےٚ چھُ نیٹ ؤرٕک برابر، مےٚ چھُ براڈ بینڈس سۭتۍ کنیکٹ کٔرِتھ۔ باقٕے چھُ ییٚتٮ۪ن لیکھان میٖنوٗ جان، نایِس برو۔ بیٛاکھ چھُ لیکھان عبدالمجیٖد، تۄہہِ بِگ فین۔ فین نہٕ کینٛہہ، فیملی، راسِک صٲبٕنۍ فیملی۔ ڈار مومِن صٲب چھُ لیکھان، love all brothers. Thank you very much. Zahid Qureshi چھُ لیکھان، ہاے۔ بوٗزوٕ، تۄہہِ چھو میٲنۍ آواز کلیئر، پورٹیبل؟ آواز چھِ ٹھیٖک یِوان۔ راسِک صٲب، یہِ چھُ تۄہی تھوڑا بہت یہِ نیٹ ؤرک اِشوٗ۔ باقٕے چھِ آواز یِمن آڈینسس تہِ ٹھیٖک یِوان، اَصٕل یِوان۔ باقٕے تُہۍ ؤنِو مےٚ، کرٹِسزم کیٛاہ مِلیو تۄہہِ؟ یِتھ پٲٹھۍ تُہۍ ٲسِو وَنان، تۄہہِ چھُو نہٕ کُپوارہٕکۍ لُکھ سپورٹ کران، مگر تُہۍ ؤنۍتو مےٚ اَتھ بارے منٛز کیٛاہ؟ تۄہہِ چھُو سٹاپ سٹک گژھان پینتی، تۄہہِ چھُو نہٕ شاید ڈاٹا کِہیٖنۍ۔ بہٕ چھُسو وَنان تۄہہِ، تُہۍ چھِو وَنان کُپوارہ پٮ۪ٹھ چھُنہٕ تۄہہِ سپورٹ مِلان کِہیٖنۍ، کُپوارہ پٮ۪ٹھ چھُو تۄہہِ سپورٹ مِلان برابر، یا تُہۍ چھِو وَنان کِہیٖنۍ چھُنہٕ مِلان؟ ایٚکچُلی مےٚ پیوٚو وۄنۍ یاد، مےٚ چھُنہٕ پَزی ڈاٹا کینٛہہ، مےٚ ووٚن وۄنۍ بہٕ ترٛاوٕ ڈاٹا، مےٚ چھُ گوٚمُت یَتھ ڈاٹا یہِ ترٛاوُن مٔشِتھ۔ ژےٚ پیوٚوُتھ مےٚ وۄنۍ یاد۔ بیسِک، بہٕ چھُس نا تی وَنان، مےٚ چھُ براڈ بینڈ اَصٕل کَنیکٹ کٔرِتھ، مےٚ ہیٚکہِ نہٕ آوازَس اِشوٗ گٔژھِتھ وۄنۍ کینٛہہ، کیونکہِ بہٕ ووتُس ہیٚرِ، بہٕ چھُس نہٕ آز پننہِ گَرِ کِہیٖنۍ بیسِکلی۔ مےٚ چھِ گَرِکۍ سٲری آوُٹ آف سٹیشن، بہٕ چھُس کُنُے زوٚن آسان، that's why بہٕ چھُس آز بیٚکہِ سُنٛد گَرٕ آمُت۔ وعلیکُم السلام، وعلیکُم السلام۔ تُہۍ چھِوا میٛٲنۍ آواز اَصٕل پٲٹھۍ بوزان؟ میٛٲنۍ آواز چھِ کلیئر، کرٛسٹل اینڈ کلیئر۔ تُہٕنٛز آواز چھِ واریاہ اَصٕل یِوان مےٚ، واریاہ اَصٕل۔ یہِ چھُو تۄہہِ بیسِک، تُہۍ ہیٚکِو پاز تہِ کٔرِتھ، لایِو کٔرِو پاز تامَتھ تہٕ ترٛٲیِو جلدی جلدی نیٹ پیک، یُتھ تُہۍ واپس یِیِو۔ مےٚ روٗز ڈاٹا، مےٚ گوٚو مٔشِتھ، مےٚ ووٚن، مےٚ چھُ گوٚمُت مٔشِتھ، نیٹ ؤرٕک چھِ اَصٕل پٲٹھۍ یِوان کینٛہہ، أسۍ کَرو۔ اِنشاء اللہ، اِنشاء اللہ۔ ییٚتٮ۪ن چھُ سلام گۄڈٕ لیکھان، الٹِمیٹ پرینکس چھُ سلام لیکھان۔ وعلیکم۔ اَسہِ واریاہ، سانہِ چینلہِ پٮ۪ٹھ چھِ وٕنکیٚنَس واریاہ آڈینس، یِمَن چھِ یِہوٚے رِکویسٹ یِوان کرنہٕ کہِ SFM وِلاگز یُس چینل چھُ، یہِ تہِ کٔرۍزیو سبسکرایب، بٲیِس تہِ ٲسۍزیو سپورٹ کران۔ بوے چھُ واریاہ اَصٕل ویٖڈیو بَناوان، أمۍ سٕنٛدۍ ویٖڈیو چھِ مےٚ قسمہٕ سۭتۍ واریاہ پَسنٛد یِوان، أمۍ سٕنٛدۍ ویٖڈیو، یہِ چھُ واریاہ محنت کران۔ Thank you, thank you very much. Thank you, شُکریہ۔ تو جِگر، تُہۍ ما چھِو یَژھان وَنُن کینٛہہ آڈینس لاسٹَس پننہِ چینلہِ منٛز؟ بہٕ کَرٕ تھوڑا پَنُن ڈِسکرایب۔ میون کانٹینٹ چھُ آسان موٹو ولاگِنگ۔ بہٕ چھُس بائی موٹو تھرو، مطلب بائیک کے ریلیٹڈ کچھ بھی جانکاری، اینی تھنگ، وہ میری چینل کو آپ کو۔ بیٚیہِ چھُس بہٕ ایکسپلور کران جایہِ بائیکہِ پٮ۪ٹھ۔ تہٕ یہِ چھُس بہٕ یژھُن چاہان، باقٕے کٔرِو تُہۍ یِتھے پٲٹھۍ سپورٹ۔ ییٚتٮ۪ن چھِ 24 نفر، مےٚ تہِ کٔرۍزیو سپورٹ، راسِک بھایَس تہِ کٔرۍزیو سپورٹ۔ باقٕے چھُنہٕ مےٚ وننٕچ ضروٗرت کینٛہہ۔ راسِک بھائی، اب میری آواز کنٹینیو آ رہی ہے؟